مطلق نڈرتایہِ مطلق کتھ۔ خۄدا چھُ مےٚ کینٛہہ وقتہٕ پٮ۪ٹھٕ ہاوان تہٕ میانہِ خیال چھِ أسۍ وُنہِ تہِ اتھ متعلق واریاہ ونان زِ لوٗکن کیٛاہ پزِ نہٕ کرُن تہٕ کیٛاہ پزِ کرُن۔ تیٚلہِ یِم کامہِ تۄہہِ چھَنہٕ کرنہِ آسان، تِمن باپتھ چھَنہٕ تُہنٛدِ زندگی منٛز تیٚلہِ کانٛہہ تہِ جاے آسان۔ غلطیہ 5:16 مُطٲبِق، روحس مُطٲبِق پٔکِو تہٕ تُہۍ کٔرِو نہٕ شریٖرٕچ منٛگہٕ ریٖتو سۭتۍ پوٗرٕ۔ اَوے یوٚدوَے تُہۍ صحیح کتھ چھِو سونٛچان، غلط کتھن ہٕنٛدِ اژنٕچ چھَنہٕ کانٛہہ تہِ جاے آسان۔ یوٚدوَے تُہۍ پننِس ٲسس تمہِ باپتھ چھِو استعمال کران، ییٚمہِ باپتھ خۄدا چھُ یژھان، تُہۍ کٔرِو استعمال ہٮ۪مت تہٕ حوصلہٕ دِنہٕ باپتھ، کرمہٕ سندارنہٕ تہٕ جان کتھو باپتھ۔ تیٚلہِ چھُنہٕ تتھ ژھۄٹس باپتھ کانٛہہ تہِ جاے آسان، یۄس تمہِ منٛز نیران چھُ۔ میانہِ حساب چھُ کھوژنہٕ تہٕ نڈرتایہِ پٮ۪ٹھ تہِ یہِ لوگو آسان۔ بہٕ ونو شاید تُہۍ از 500 لٹہِ، "نڈر بٔنِو، نڈر بٔنِو، نڈر بٔنِو، برونٛہہ پٔکِو، نڈر بٔنِو۔" یوٚدوَے تُہۍ نڈر بٔنِو، تۄہہِ سپدِ نہٕ زانٛہہ تہِ کھوژنُک مسلہٕ۔ نڈر بننہٕ سۭتۍ چھِ یہِ صفت آسان، تُہۍ زُوِو سۄ زندگی یۄس خۄدا چھُ یژھان تُہۍ گٔژھِو زُوٕنۍ۔ تُہۍ ؤنۍزیو نہٕ غلطی سان تہِ زانٛہہ، "بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ۔" خۄدایَن پرُژھ نہٕ یشوعس تسٕنٛز شخصیت کِژھ چھِ۔ تِمو ووٚن، "گژھ تہٕ بہٕ روزے ہمیشہِ ژےٚ سۭتۍ۔ تہٕ بہٕ کرٕ چانہِ دٔسۍ یِمن لوٗکن وعدٕ کِس مُلکس تام واتاوُتھ۔ ژےٚ چھُے صرف یُتُے کرُن زِ صندوٗقس پتہٕ پتہٕ گژھُن تہٕ صندوٗقس پتہٕ پتہٕ گژھ ہمیشہِ ژٕ۔" گِنتی 9، مےٚ چھُ یہِ وعدٕ پسند۔ وعدٕ 15۔ ییٚمہِ دۄہ سۄ جاے، یۄس گوٲہی ہُنٛد سایبان تہِ چھُ وننہٕ یِوان، آو کھڑا کرنہٕ، تمہِ دۄہ آو اوٚبُر تتھ ولنہٕ۔ اوے جنگلس منٛز یوٚت تہِ تِم گژھان ٲسۍ، تِم ٲسۍ تتھ سایبانس تُلِتھ پانس سۭتۍ نِوان۔ سُہ اوس تمہِ میٖٹِنٛگ ہُنٛد سایبان، ییٚتہِ تِم عبادت ٲسۍ کران تہٕ خۄدایس سۭتۍ ٲسۍ میلان۔ مےٚ چھُ یہِ پسند زِ تِم ٲسۍ نہٕ خۄدایس سۭتۍ نِنہٕ ورٲے کُنہِ تہِ جایہِ کوٗشِش کران گژھنٕچ۔ سون حال سپدِ جان، یوٚدوَے سون رۄخ تہِ آسہِ تیُتھُے۔ کیٛاہ دُنیہٕکۍ تِم لوٗکھ یِم خۄدایس ہر چیٖز نِش کٔڑِتھ ژھٕنان، کھران چھِ اَسہِ تیوٗت شرارت؟ پوٚز ؤنِو، تۄہہِ چھُنہٕ محسوٗس سپدان؟ میون مطلب چھُ، أسۍ گژھو اَتھ مُتعلق مذہبی شرارت کھسُن۔ یِم ناسمجھ لوٗکھ چھِنہٕ سمجھان، یوٚدوَے تِم کامیاب سپدن نہٕ، تہٕ کیٛازِکہِ خۄداے چھُنہٕ کُن گژھن وول۔ مگر أسۍ چھِ زیادٕ خۄداے سٕنٛز ضروٗرت، کم خۄداے سٕنٛز نہٕ۔ تَتہِ اوس اکھ اوٚبُر، یُس سایبانس پٮ۪ٹھ کنہِ اوس، تہٕ اوٚبُر اوس پانے خۄداے۔ تہٕ شامس باسیو سُہ تتھ جایہِ پٮ۪ٹھ چھُ نار ہیوٗ، تہٕ صُبحس تام اوس بوزنہٕ یِوان سُہ۔ تہٕ دۄہس اوس یہِ سپدان، یعنی دۄہس اوس اوٚبُر آسان تہٕ راتس اوس نار یِوان بوزنہٕ۔ تہٕ ییٚلہِ سُہ اوٚبُر سایبانس پٮ۪ٹھ اوس وۄتھان، تیٚلہِ ٲسۍ اسرٲیلی نیران تہٕ ییٚتٮ۪تھ اوٚبُر اوس ٹھہران، تٔتھی ٲسۍ تِم اسرٲیلی روزان۔ دراصل چھَس بہٕ تۄہہِ واریاہ آیژٕ پٔرِتھ بوزناوَن واجٮ۪نۍ آز ییٚمہِ وقتہٕ۔ وۄنۍ بوٗزِو تُہۍ کینٛہہ آیژٕ آز، کیٛازِکہِ بہٕ چھَس وَنُن یَژھان زِ ییٚلہِ اوٚبُر اوس پَکان تہٕ تِم ٲسۍ پَکان، تہٕ ییٚلہِ اوٚبُر اوس ٹھہران، تِم ٲسۍ ٹھہران۔ مگر واریاہ لَٹہِ اوس اوٚبُر راتَس منٛز باگ پَکان تہٕ تِمَن اوس روتلہِ منٛز ؤتھِتھ پٮ۪وان نیرُن۔ واریاہ لَٹہِ ٲسۍ تِم یَژھان گژھُن، کیٛازِکہِ تِمَن ٲس نہٕ سۄ جاے پَسنٛد آسان، ییٚتٮ۪تھ تہِ أسۍ ٲسۍ آسان۔ مگر اوٚبُر اوس نہٕ پَکان تہٕ یوٚدوَے اوٚبُر پَکہِ ہے نہٕ، تِمَن اوس ٹھٔہرُن پٮ۪وان۔ تۄہہِ چھُو نہٕ میلان کُن گژھُن سورُے ترٛٲوِتھ، کیٛازِکہِ سُہ چھُو نہٕ تۄہہِ پَسنٛد۔ تۄہہِ چھُو نہٕ کانٛہہ رِشتہٕ ژَٹُن میلان، کیٛازِکہِ تۄہہِ چھَو نہٕ سہوٗلیت آسان۔ یوٚدوَے اوٚبُر ٹھٔہرِ، تیٚلہِ چھُو تۄہہِ تہِ ٹھٔہرُن پٮ۪وان۔ زنانن ہُنٛد اکھ دل اِکوَٹہٕ کٔرِتھ 10,000 حِصن بٲگراونہٕ باپتھ، 10,000 لوٗکن عیسیٰ ہس مُتعلق وننہٕ باپتھ، مگر مےٚ نِش اوس نہٕ یہِ کرنُک اجازت۔ یہِ اوس سُہ چرچ ییٚتہِ أسۍ اَکہِ دۄہ سروس پتہٕ نیران ٲسۍ تہٕ پادرٮ۪ن ووٚن ڈیوس، "بھائی جان، ژےٚ پیٚیہِ پننِس گرس منٛز بایبلُک پاٹھ کرناوُن، چانہِ زنانہِ نہٕ۔" کیٛازِکہِ أسۍ ٲسۍ کوٗشِش کران نٔمِتھ چرچ گژھن وٲلۍ لوٗکھ بننٕچ۔ مگر ڈیوس اندر اوس نہٕ سُہ گۄن تہٕ مےٚ اوس نہٕ ژھۄپہٕ روزنُک گۄن۔ مےٚ چھِ حٲرٲنی سپدان زِ ییٚلہِ خۄدا کینٛہہ غٲر معموٗلی چھُ کرنہٕ باپتھ ونان، اَسہِ کۭژاہ فِکر چھِ سپدان۔ تہٕ ییٚلہِ زن خۄدا کٲنٛسہِ چھُ کرنہٕ باپتھ خطاب چھُ دِوان، یُس اَسہِ پسنٛد چھُنہٕ۔ بڑٕ دۄکھٕچ کتھ چھِ آسان، ییٚلہِ لوٗکھ چھِ کوٗشش کران، ییٚلہِ تِم بس یہِ چھِ محسوٗس کران تہٕ یژھان چھِ زِ تُہۍ پرٛژھِو پرٛٮ۪تھ چیٖزٕ باپتھ تِمن۔ تہٕ پتہٕ کوٚر مےٚ ہیٚچھُن شروٗع بدروحن باپتھ تہٕ یہِ زِ کہِ کِتھ پٲٹھۍ چھِ اَسہِ بدروحن پٮ۪ٹھ حق۔ تیٚلہِ ٲسٕس بہٕ بدروحن پھٹکاران تہٕ نٮ۪بر کڑان۔ میون مطلب، میون اوس یہِ حال۔ اَسہِ چھُ شیطانس پٮ۪ٹھ حق، خۄداے سُنٛد کرم ٲسِن۔ ؤلِو، تِمن نِش گژھو آزاد، سُہ کڑون نٮ۪بر۔ پتہٕ بوٗزیو مےٚ سٹیجس پٮ۪ٹھ تتھ مُتعلق اکھ تعلیٖم۔ دراصل سُہ کرُن اوس غلط۔ ییٚتٮ۪تھ أسۍ پرٛٮ۪تھ ہفتہٕ ٲسۍ ونان زِ بایبل کتٮ۪تھ پٔرِو تُہۍ، یوٚتتھ لوٗکھ گٔژھِتھ گژھن۔ بہٕ چھَس یژھان تُہۍ تھٲیِو پنُن پان میانہِ جایہِ پٮ۪ٹھ تہٕ سوٗنٛچِو زِ یہِ کوٗتاہ مُشکِل اوس مےٚ باپتھ۔ زۄن دِیِو، بہٕ چھَس یژھان تُہۍ سمجھِو یہِ۔ یہِ چھِ جان مثال۔ بہٕ ٲسٕس یژھان مےٚ چھُ چرچ ترٛاوُن۔ خۄدایَن ووٚن، نہ، ژٕ ترٛاوَکھ نہٕ ناراضگی منٛز۔ تُہۍ چھِو نہٕ اَمہِ باپتھ گژھان، کیٛازِکہِ تُہۍ چھِو گژھُن یژھان۔ تُہۍ چھِو اَمہِ باپتھ گژھان، یوٚتام خۄدا تۄہہِ گژھنہٕ باپتھ وَنہِ۔ اوہ، یہِ اوس میانہِ باپتھ واریاہ مُشکِل۔ جسم چھُ واریاہ چیٖزو دٔسۍ مران۔ یہِ اوس اکھ چیٖز ہنا سوٗنٛچِو، اَسہِ اوس ہر ہفتہٕ توٚت گٔژھِتھ بِہُن پٮ۪وان تہٕ خۄدا اوس اَسہِ وَنان، "گٔژھِو، گٔژھِو، گٔژھِو۔" أسۍ ٲسۍ اخبار وٕچھان، وۄنۍ اوس نہٕ تَتھ منٛز سون ناو آسان۔ مگر اوٚبُر اوس نہٕ پھیران۔ تَمہِ پتہٕ ٲسٕس بہٕ أکِس بیٚیِس چرچَس منٛز تہٕ سُہ ٲسٕس نہٕ ترٛاوُن یژھان۔ تہٕ اوٚبُر ہیوٚتُن پھیرُن۔ تہٕ خۄدایَن ووٚن مےٚ، "وۄنۍ چھَنہٕ ییٚتہِ چٲنۍ کٕہٕنۍ تہِ کٲم۔" مےٚ ووٚن تَس، "چون کیٛاہ مطلب چھُ؟" تٔمۍ ووٚن، "بہٕ چھُس نہٕ یژھان ژٕ بیٚہکھ یَتھ سٹیجَس پٮ۪ٹھ ہُمِس مردَس روزَکھ وٕچھان ہمیشہٕ۔ مےٚ چھُ ژےٚ اکھ گۄنٛد دیُتمُت، بہٕ چھُس یژھان ژٕ گژھ اُتر، دٔچھِن، پوٗرب، پٔچھِم تہٕ کر تَمیُک پرٛچار۔" اَوَے چھُنہٕ تۄہہِ یہِ رُکُن تہٕ گژھُن میلان، ییٚلہِ تُہۍ گژھُن تہٕ رُکُن چھِو یژھان۔ ییٚلہِ اوٚبُر پَکہِ، تیٚلہِ پٔکِو تُہۍ، ییٚلہِ اوٚبُر رُکہِ، تیٚلہِ رُکِو تُہۍ۔ وۄنۍ چھَس بہٕ یہِ زانان، بہٕ ٲسٕس واریاہ ناراض کران، کیٛازِکہِ تُہۍ ٲسِو کُنہِ تِتھِ چیٖزٕ نِش دوٗر گژھُن ترتیٖب بنٲومٕژ، ییٚمہِ سۭتۍ تۄہہِ نِنہِ چھِو آمٕتۍ تہٕ برداشت چھِو نہٕ یژھان کرُن۔ بہٕ چھُس ییٚتہِ پٮ۪ٹھ نیران۔ سٮ۪ٹھاہ گوٚو۔ پتہٕ تۄہہِ ییٚلہِ پَے چھُو لگان اوٚبُر رُکیو تہٕ تۄہہِ تہِ چھُو تٔتی رُکُن پٮ۪وان۔ خۄدا اوس یژھان کہِ بہٕ روزٕ کُنہِ وجہ کِنۍ تَتٮ۪تھ، بہٕ گژھٕ تَس پتہٕ پتہٕ۔ تہٕ دوٚیِم وجہ، مےٚ اوس تَتٮ۪تھ رُکِتھ سُہ چرچ مران وٕچھُن۔ تہٕ سُہ اوس بڑٕ خوفزدٕ، بدصوٗرت تجرُبہٕ تِہنٛدِ چالبٲزی تہٕ قوبوٗ کرنہٕ کہِ وجہ سۭتۍ۔ لوٗکھ درٛاے تتہِ اکہِ اکہِ کٔرِتھ تہٕ مےٚ ہیٚچھ تمہِ سۭتۍ اکھ اہم کتھ۔ مےٚ ہیٚچھ اصلس منٛز واریاہ کینٛہہ۔ زوٚن دِیِو، واریاہ لٹہِ تھٲوِو تُہۍ خۄدا تِتھِس چیٖزس سۭتۍ یُس غلط آسہِ، تاکہِ تُہۍ ہیٚچھِو نہٕ تہِ غلط طریٖقہٕ۔ کیٛاہ ییٚتہِ چھا کانٛہہ زِندٕ تہِ؟ پٔزۍ پٲٹھۍ چھا؟ پٔزۍ پٲٹھۍ چھا زِندٕ؟ ییٚلہِ اوٚبُر پھیرِ، تُہۍ پھیٖرِو، ییٚلہِ اوٚبُر رُکہِ، تُہۍ رُکِو۔ تُہۍ رُکِو۔ او، أسۍ کرو یہِ پسند زِ سُہ صندوٗق یِیہِ أکِس نٔوِس ریڈس پٮ۪ٹھ تھاونہٕ تہٕ پانے پھیرناونہٕ جایہِ۔ بہٕ رُکہٕ ییٚتی، خۄدایا، بہٕ چھُس یِنہٕ والٮ۪ن 5 ؤرین ییٚتی روزُن یژھان۔ آیہِ صدا کرو أسۍ دوبارٕ شروٗع، تہٕ ییٚلہِ سُہ اوٚبُر سایبان پٮ۪ٹھ اوس وۄتھان، تیٚلہِ ٲسۍ اسرٲیلی نیران۔ تہٕ ییٚتٮ۪تھ جایہِ اوٚبُر اوس ٹھہران، ٲسۍ اسرٲیلی تتھ جایہِ پٮ۪ٹھ ڈیرٕ تراوان۔ یہوہ سٕنٛدِ اجازتہٕ سۭتۍ ٲسۍ اسرٲیلی کوٗچ کران تہٕ یہوہ سٕنٛدِ اجازتہٕ سۭتۍ ٲسۍ ڈیرٕ تہِ کھڑا کران۔ تہٕ ییٖتٮ۪ن دۄہن تِم سُہ اوٚبُر جایہِ پٮ۪ٹھ اوس ٹھہران، تیٖتٮ۪ن دۄہن ٲسۍ تِم تٔتتھٕے روزان۔ تہٕ ییٚلہِ اوٚبُر واریاہن دۄہن اوس اوٚبُر تٔتتھٕے روزان، اسرٲیلی ٲسۍ یہوہ سٕنٛدِ حُکمٕچ تعمیٖل کران۔ تہٕ کُنہِ ساتہٕ اوس اوٚبُر کینٛژن دۄہن جایہِ پٮ۪ٹھ روزان، تیٚلہِ ٲسۍ تِم یہوہ سٕنٛدِ اجازتہٕ سۭتۍ ڈیرٕ تٔتتھٕے روزان، تہٕ پتہٕ ٲسۍ تِم یہوہ سٕنٛدِ اجازتہٕ سۭتۍ نیران۔ تہٕ واریاہ لٹہِ اوس سُہ اوٚبُر، تہٕ کُنہِ ساتہٕ اوس سُہ اوٚبُر شامس پٮ۪ٹھ صُبحس تام روزان۔ وٕچھِو، تِمو اوس وُنی سامان کھولمُت تہٕ بیٚیہِ گژھنُک وق اکھ۔ تہٕ ییٚلہِ سُہ صُبحس اوس وۄتھان، تیٚلہِ ٲسۍ تِم نیران۔ ہنا سوٗنٛچِو، یِتھ پٲٹھۍ کیٛاہ حال اوس تِمن سپدان؟ بہٕ چھَس نہٕ مانان سُہ سایبان، یَتھ منٛز تِم روزان ٲسۍ تہٕ بانہٕ اِکوَٹہٕ کرٕنۍ ٲسۍ ییٖتیٛاہ سہل۔ تۄہہِ کیُتھ باسہِ ییٚلہِ تُہۍ جنگلس منٛز پکان ٲسِو پننِس اوٗنٹس سۭتۍ یا بیٚیہِ کُنہِ تہِ چیٖزس سۭتۍ، یُس تۄہہِ نِش آسہِ، یوٚدوَے تۄہہِ نِش آسہِ اکھ سایبان تہٕ سُہ سورُے سامان تہٕ تُہۍ اجازت ورٲے یہِ سونٛچان، تہٕ تۄہہِ اجازت ورٲے یہِ سونٛچنہٕ ورٲے زِ تُہۍ کیٛاہ چھِو سونٛچان۔ خۄداے چھُ تۄہہِ حُکم دِوان، پٔکِو، پکو وۄنۍ۔ مگر خۄداے، بہٕ اوسُس ییٚتہِ روزنس مُتعلق سونٛچان۔ پٔکِو، پکو، مگر پتہٕ آسیو تۄہہِ رُکُن پٮ۪وان تہٕ پکُن پٮ۪وان۔ دراصل، مےٚ سونٛچو سٮ۪ٹھاہ آز کل ڈیوس تہٕ پننِس سفرس مُتعلق، پننہِ زندگی منٛز تہِ، خاص کٔرِتھ منسٹری منٛز۔ وۄمید چھَس کران، تُہۍ چھِو میٲنۍ جذبات محسوٗس کران۔ بہٕ چھَس تۄہہِ وَنُن یژھان، بہٕ چھَس نہٕ بالکل تہِ زانان، بہٕ کِتھ وٲژٕس تَتٮ۪تھ اَمہِ علاوٕ زانٛہہ کٲلۍ۔ اکھ کتھ تھٲیِو یاد۔ تُہۍ چھِو کرٕنۍ پٮ۪وان کینٛہہ کامہِ، ییٚلہِ تُہۍ خۄدایَس پتہٕ پتہٕ گژھُن چھُو آسان۔ یوٚدوَے تُہۍ اکھ فٲصلہٕ کٔرِو، تُہۍ دِیِو نہٕ بقاین لُکن پانس باپتھ فٲصلہٕ کرنہٕ تہٕ برٛونٛہہ کُن پٔکِتھ آزمٲیِو کینٛہہ کامہِ۔ تُہۍ پرٛٲرِو خۄدایَس پننہِ زندگی ہٕنٛدِس مستقبل باپتھ۔ تۄہہِ لگہِ پَے زِ تۄہہِ کیٛاہ چھُ مطمئن کران تہٕ تۄہہِ کیٛاہ پزِ کرُن تہٕ تۄہہِ کیٛاہ پزِ بنُن، مگر تۄہہِ چھُو نِڈر بنُن۔ یوٗتاہ نِڈر زِ برٛونٛہہ پٔکِتھ ہیٚکِو پَے لگٲوِتھ خۄدایَس سۭتۍ چھُ سون سفر اکھ شاندار، حٲرانی وول، اصل تجربہٕ آسان۔ تہٕ آز چھَس بہٕ تۄہہِ نِڈرتا ژارنہٕ باپتھ ونان۔ یوٚدوَے أسۍ یشوعس کُن پکو، أسۍ وٕچھو، ییٚلہِ خۄدایَن موسیٰ سٕنٛز جاے نِنہٕ باپتھ یشوع سوٗز، تاکہِ سُہ نی جنگلہٕ پٮ۪ٹھٕ اسرائیلن وتہٕ ہٲوِتھ وعدٕ کِس مُلکس منٛز۔ تِمو ووٚن، "اکھ کٲم چھے یۄس ژےٚ کرٕنۍ چھے۔ سۄ گٔے کھوژُن مہٕ، نِڈر بن۔" کھوژُن چھُ سانٮ۪ن زندگین منٛز دُشمنس باپتھ دروازٕ کھُلاوان تہٕ یقین خۄدایس کٲم کرنہٕ باپتھ۔ کھوژُن چھُ سانہِ جسمہٕ منٛز پٲدٕ سپدان، سانیو حالاتو سۭتۍ پٲدٕ سپدان، سانیو خیالو تہٕ جذباتو سۭتۍ۔ مگر یقین چھُ سانہِ دِلہٕ منٛز نیران۔ واریاہ کالہِ برونٛہہ، واریاہ لٹہِ ییٚلہِ مےٚ محسوٗس سپدیو، سورُے چھُ مےٚ خلاف پکان، مےٚ چھُ صرف کُنہِ جایہِ پٮ۪ٹھ گژھُن، شانت روٗزِتھ چھُم ونُن، بہٕ کیٛاہ چھَس یژھان، میٲنِس دِلس منٛز کیٛاہ چھُ۔ تہٕ تۄہہِ پزِ پننہِ دِلُک بوزُن۔ تۄہہِ پزِ پننِس دِلس آزاد تھاوُن۔ یوٚدوَے تۄہہِ پننہِ باپتھ خۄداے سُنٛد وتاوُت چھِو نہٕ وٕچھان، تیٚلہِ گژھن نہٕ تُہنٛدۍ دِل آزاد۔ پٔزۍ پٲٹھۍ گژھن نہٕ خۄداے سٕنٛدِ ورٲے تُہنٛدۍ دِل آزاد۔ تتھ پٮ۪ٹھ آسہِ بور۔ واریاہ لٹہِ چھنہٕ مےٚ تہِ یہِ پَے لگان زِ مےٚ نِش کیٛاہ آسہِ کینٛہہ کرنٕچ یا کینٛہہ نہٕ کرنٕچ وۄمید۔ مگر منسٹری ہٕنٛدِس شروٗعاتس منٛز اوس ڈیون تہٕ مےٚ پنُن پان خۄدایس حوالہٕ کوٚرمُت۔ تہٕ مےٚ چھُ پٔزۍ پٲٹھۍ یقین زِ سُہ چھُ اکھ وجہ أسۍ چھِ ییٚتٮ۪تھ تَوَے، کیٛازِکہِ تُہُنٛد جان یژھن وٲلِس چھُ تۄہہِ غلط وَتہِ پٮ۪ٹھ ترٛاوان۔ گۄڈٕنِچ کَتھ چھِ یہِ زِ یوٚدوَے تۄہہِ بیٚیَن لوٗکَن سۭتۍ رِشتہٕ چھُو تہٕ تۄہہِ چھُو کانٛہہ فٲصلہٕ کران، ییٚمہِ سۭتۍ تِمَن کانٛہہ پریشٲنی چھِ سپدان، پَتہٕ چھُ تِمَن باسان زِ تۄہہِ پَزِ نہٕ تہِ کَرُن۔ اَوَے چھُ اَسہِ پانَس باپتھ خۄداے سُنٛد وَتہٕ ہاوُن ضروٗری۔ یاد تھٲوِو، یہِ مروا کھوٗژ۔ مےٚ چھُ یہِ وعدٕ پسند، 1:17 منٛز چھُ لیکھِتھ، تٔمِس مُطٲبِق ژٕ کھوٗژِتھ نہٕ تِہُنٛد بوٗزِتھ وٕچھِتھ، یُتھ سپدِ بہٕ کھوژناوَتھ ژٕ۔ خۄداے سُنٛد وننُک مطلب اوس زِ لوٗکن کُن وٕچھُن تہٕ تِہنٛدِ اہنکارٕچ وَتھ وٕچھُن کر بنٛد تہٕ صرف گژھ خۄدایَس پتہٕ پتہٕ۔ خۄداے سُنٛد شُکریہ زِ أسۍ چھِ ہٮ۪کان نڈرتایہِ سۭتۍ روٗزِتھ۔ یاد تھٲوِو، تُہۍ چھِو پننہِ ٲسہٕ سۭتۍ یہِ ونان روزان، واریاہ چیٖز کرن میون مستقبل پوٗرٕ کرنس منٛز میٲنۍ مدد۔ سام 3:6، بہٕ ہاوو تۄہہِ ییٚتٮ۪تھ ہیٚرِ کنہِ واریاہ وعدٕ، بہٕ چھَس بس تۄہہِ کینٛہہ ونُن یژھان۔ تہِ کرنہٕ باپتھ چھُ تۄہہِ پننہِ یژھایہِ ہُنٛد استعمال پٮ۪وان کرُن۔ واریاہ لٹہِ چھُ تۄہہِ محسوٗس سپدان زِ سورُے چھُ تۄہہِ خلاف۔ امہِ ساتہٕ چھُو تۄہہِ ونُن، أسۍ کرو، بہٕ کرٕ۔ بہٕ چھُس نہٕ تِمن 10,000 لوٗکن کھوژان، یِم مےٚ خلاف کٔنڈۍ تارٕ بنٲوِتھ ژورو طرفو کھڑا۔ پٔزۍ پٲٹھۍ، داوٗدس آسہِ ہے ضروٗر کھوژُن آمُت۔ تٔمۍ ووٚن یہِ، کۭتیاہ چھِ مانان زِ تِم آسن کھوٗژمٕتۍ، ییٚلہِ تِمو یہِ ووٚن؟ بہٕ چھُس نہٕ بالکل کھوژن وول، صرف امہِ باپتھ زِ تُہۍ چھِو کھوژُن محسوٗس کران۔ امیُک مطلب گوٚو، تۄہہِ چھُو یہِ کرُن۔ بیٛاکھ آیت، سام 27:3۔ چاہے فوج تہِ ترٛایہِ مےٚ خلاف چھاونی، توتہِ کھوژٕ نہٕ بہٕ۔ چاہے مےٚ خلاف ٹھنہِ لڑٲے تہِ، تتھ حالاتس منٛز تہِ روزٕ بہٕ ہیاو گٔنڈِتھ مطمئن، ہمیشہٕ روزٕ بہٕ۔ مےٚ نِش چھُ اکھ پوٗرٕ اِشارٕ مطمئن کرنُک تہٕ مطمئن روزنُک۔ بہٕ چھَس پوٚز وَنان، واریاہ لَٹہِ ییٚلہِ بہٕ یور چھَس یِوان، ہمیشہٕ نہٕ، بہٕ چھَس نہٕ مطمئن محسوٗس کران۔ کُنہِ وِزِ کِنہِ بس بہٕ چھَس یہِ زانان، شاید آسہِ اَمیُک وجہ ہارمونٕچ گڑبڑ۔ بہٕ چھَس نہٕ تَمیُک وجہ زانان، مگر کُنہِ تہِ کِنۍ چھَس نہٕ بہٕ تیُتھ مطمئن محسوٗس کران، تیوٗتاہ خراب چھَس نہٕ محسوٗس کران۔ مگر یہِ زانُن کوٗتاہ حٲرانی وول چھُ زِ اَتٮ۪تھ چھُنہٕ پننٮ۪ن جذباتن دٔسۍ زُوُن۔ بہٕ کرٕ اکھ فٲصلہٕ، بہٕ روزٕ مطمئن۔ بہٕ کرٕ نہٕ شاید مطمئن محسوٗس، مگر مطمئن روزٕ۔ مےٚ چھُ یقیٖن، ییٚلہِ بہٕ پننِس پانس پٮ۪ٹھ یقیٖن کرٕ، تیٚلہِ پرٛاوٕ بہٕ پاکروٗک جوش تہٕ وۄمید چھَس کران کٲنٛسہِ آسہِ اَمِچ ضروٗرت۔ تہٕ یہِ بدلایہِ تُہنٛز زندگی تہِ۔ پٔزۍ پٲٹھۍ چھِ اَمِچ ضروٗرت کٲنٛسہِ تہٕ بدلایہِ تُہنٛز زندگی تہِ۔ سام 118:6، یہوہ چھُ میانہِ طرفہٕ، بہٕ کھوژٕ نہٕ اِنسانن۔ تِم کیٛاہ ہٮ۪کن مےٚ کٔرِتھ؟ تِم کیٛاہ ہٮ۪کن مےٚ کٔرِتھ؟ یشعیاہ 12:2۔ خۄداے چھُ میون وۄدار، بہٕ تھاوٕ یقیٖن۔ یُتھ نہٕ زِ محسوٗس کرٕ، مگر بہٕ تھاوٕ یقیٖن تہٕ تھر تھر ژانہٕ نہٕ۔ کیٛازِکہِ خۄداے یہوہ چھُ میون طاقت تہٕ میٲنۍ عبادت ہُنٛد مضموٗن تہٕ سُہ بنیو میون وۄدار کرن وول۔ تُہۍ چھِو زانان، بایبلس منٛز چھَنہٕ یِتھٮ۪ن لوٗکن ہٕنٛز کٔمی، یِم دایرٕ نٮ۪بر درٛاے تہٕ تِمن ہٕنٛز تہِ، یِم تٔتھی روٗدۍ۔ تہٕ ساروی شاگردو منٛز اوس اکھ پطرس، یُس ناوِ منٛز نٮ۪بر درٛاو۔ تہٕ واریاہس کالس میج نہٕ تس کامیٲبی تہٕ سُہ لوٚگ پھٹنہِ، مگر خۄداین ووٚن کہِ تس آو پسند۔ بہٕ چھَس وَنان، چاہے تُہۍ برٛونٛہہ کُن پٔکِتھ تہِ کرنٕچ کوٗشِش کٔرِو، یَتھ منٛز خۄداے سٕنٛز یَژھا آسہِ، تہٕ تُہۍ چھِو نہٕ پوٗرٕ کامیاب سپدان، خۄدایَس چھُ سُہ جذبات پسنٛد۔ لڑنہٕ باپتھ سۄ نڈرتا یۄس وَنان چھِ، "بہٕ کرٕ برٛونٛہہ کُن پٔکِتھ یہِ کوٗشِش، بہٕ چھُس نہٕ خوفس منٛز روٗزِتھ زِندٕ روزن وول۔" اوے کوٚر خۄداین ٲخٕر کار پطرس سُنٛد استعمال اکہِ شاندار طریٖقہٕ، چاہے پطرس نہِ شخصیت منٛز ٲس مسلن ہٕنٛز بھرمار، ییٚمہِ منٛز اکھ چھُ تٔمۍ سُنٛد زیادٕ بولُن، ییٚمہِ سۭتۍ سُہ مُشکلن منٛز اوس ولنہٕ یِوان۔ اس لیے کہِ پوٗرٕ فوجس ترٲوِتھ اوس نہٕ داؤد کانٛہہ تہِ گولیاتس سۭتۍ جنگ کرُن یژھان۔ اسہِ نِش چھُنہٕ پرنہٕ باپتھ وق زِ داؤد کیٛاہ ونہِ۔ کاش اسہِ آسہِ ہے پَے۔ 1 شموئیل 17:32-50۔ بہٕ چھَسا پوٚز وَنان، سُہ واز یُس داؤدن تس عظیٖمس اوس دیُتمُت، سُہ اوس اصل۔ تٔمۍ ووٚن، "بہٕ کرٕ چون کلہٕ قلم تہٕ چون مَس کھیاوناو آسمان کٮ۪ن پرندن تہِ۔ ژٕ کیٛاہ چھُکھ پننِس پانس سمجھِتھ تس طاقتور خۄداے سٕنٛز خلافت کران؟ کیٛاہ چھُکھ کران؟ ژٕ چھُکھ بال تہٕ تیٖر ہٮ۪تھ مےٚ نِش یِوان، مگر بہٕ چھُس فوج کٮ۪ن یہوہ کہِ ناوِ سۭتۍ ژےٚ نِش یِوان۔" واریاہ لٹہِ پزِ تۄہہِ کُنہِ کمرس منٛز أژِتھ پانس سۭتۍ تہِ کرُن۔ شیطان، بہٕ چھُس نہٕ زانان ژٕ کیٛاہ چھُکھ پانس سمجھان، مگر خۄداے چھُ مےٚ اندر زِندٕ، تہٕ ژٕ ہٮ۪ککھ نہٕ مےٚ رُکٲوِتھ، مےٚ ہٮ۪ککھ نہٕ ہارنٲوِتھ، بہٕ چھُس نہٕ کھوٗژِتھ ہٮ۪مت ہارن وول۔ مےٚ چھُ یہِ کرُن پٮ۪وان تہٕ واریاہ موقعہٕ یِن ییٚلہِ تۄہہِ تہِ یہِ پیٚیہِ کرُن۔ یہِ نہٕ وٕچھِو، یہِ چھُ واریاہ مُشکِل۔ تہٕ دراصل چھُس بہٕ خۄداے سٕنٛدِ حُکُم ماننٕچ کوٗشِش کران تہٕ سٲری لوٗکھ چھِ مےٚ خلاف۔ بہٕ چھُس پننِس دُنیاہَس منٛز واپس یژھان یُن۔ میون ذہن چھُ ونان زِ بہٕ دِمو تۄہہِ یوٗتاہ زِ سورُے بکواس نیرِ نٮ۪بر، تُہۍ رٔٹِو۔ تۄہہِ رٔٹِتھ ونُن چھَس بہٕ یژھان۔ استر ٲس اکھ نڈر زنان تہٕ تٔمۍ بچوو پوٗرٕ مُلک، اکھ مُلک، کیازِ کہِ سۄ ٲس یُتھ کینٛہہ کرنہٕ باپتھ تیار، یہِ رژھ کھنٛڈ الگ اوس۔ مگر تٔمۍ سٕنٛز ترتیٖب ٲس نہٕ سۄ۔ سُہ اوس نہٕ سۄ سونٛچان۔ مگر بایبلس منٛز چھِ میٲنۍ شدرک، میشک تہٕ عبیدنگو، مےٚ چھِ یِم لُکھ پسنٛد۔ تہٕ أسۍ کرو أکِس مِنٹس باپتھ یِمن مُتعلق کتھ۔ یِمنٕے مُتعلق کرو أسۍ کتھ۔ دانیل 3:14، عبیدنگو۔ تُہۍ لوٗکھ یِم میٲنِس دیوتا سٕنٛز عبادت چھِو نہٕ کران تہٕ میٲنِس کھڑا کٔرمٕتۍ سۄنہٕ سٕنٛز مূرتی چھِو نہٕ سجدٕ کران، کیٛاہ تُہۍ چھِو یہِ زٲنِتھ یہِ کران؟ دوٚیمٮ۪ن لفظن منٛز، تِم ٲسۍ نہٕ تَمہِ باپتھ تیار۔ یوٚدوَے آیت 16۔ شدرک، میشک، عبیدنگوہن ووٚن بادشاہس، ہے نبوکدنیسر، ییٚتٮ۪تھ بِہِتھ چھُنہٕ اَسہِ جواب دِنُک کانٛہہ تہِ مطلب باسان۔ تۄہہِ چھُ اصلس منٛز یہِ سمجھُن، یِمو لوٗکو اوس کوٚرمُت گۄڈَے فٲصلہٕ زِ تِم مانن خۄداے سُنٛد حُکُم۔ تِم اوس فٲصلہٕ کوٚرمُت، چاہے کوٗتاہ تہِ مُصیٖبت پیٚیہِ تُلُن، چاہے تَمیُک کانٛہہ تہِ قۭمَتھ آسہِ، یُس تہِ قۭمَتھ دیُن پیٚیہِ، تِم ٲسۍ خۄداے سُنٛد حُکُم مانن وٲلۍ۔ تِمو ووٚن زِ یہِ کَتھ چھِ ییٖژاہ بیوقوٗفی بٔرِتھ زِ آیت 17، سون خۄداے، ییٚمہِ سٕنٛز أسۍ عبادت چھِ کران، تَس چھُ یوٗت طاقت، سُہ بچاوِ اَسہِ دَزوٕنۍ نارٕ نِش۔ تہٕ تِہُنٛد مطلب اوس نہٕ یہِ زِ یوٚدوَے تِم بچٲوِتھ ہٮ۪کَن، بلکہِ اوس تِہُنٛد مطلب یوٚدوَے خۄداے سُہ کرُن یژھان چھُ، تیٚلہِ بچاوِ اَسہِ۔ مگر اگر نہٕ، تہٕ تیٚلہِ بادشاہ، ژےٚ چھُے معلوٗم زِ أسۍ کرو نہٕ چٲنِس دیوتا سُنٛد سجدٕ تہٕ عبادت زانٛہہ۔ تہٕ تیٚلہِ کھوٚت نبوکدنیسرس شرارت تہٕ تسٕنٛدِس بُتھِس بدلیو رنٛگ تِمن ترٛٮ۪ن کُن وٕچھِتھ۔ تہٕ تٔمۍ دیُت اجازت زِ بٔٹھۍ زلٲوِو ستھ گُن زیادٕ۔ ییٚتہِ چھِ أسۍ واریاہ اِشارٕ میلان۔ صرف امہِ باپتھ زِ تُہۍ چھِو صحیح چُناو صرف اکھ زٕ کران، امیُک مطلب گوٚو نہٕ یہِ زِ تۄہہِ پٮ۪ٹھ آسہِ نہٕ دباو۔ واریاہ لٹہِ چھِ بٹھِ ہٕنٛز تٔپِش زیادٕ بڑان تہٕ أسۍ چھِ سونٛچان، یہِ چھُنہٕ کٲم کران۔ مےٚ کٔر صحیح کٲم تہٕ مےٚ میوٗل یہِ۔ تہٕ واریاہ لٹہِ چھنہٕ کانٛہہ تہِ کٲم سپدان، مگر کُنہِ ساتہٕ چھِ سارے کامہِ سپدان ٹھیٖک پٲٹھۍ۔ خۄداے سُنٛد کرم ٲسِن، أسۍ ونو نہٕ یہِ۔ آیت 20، پتہٕ دیُت پننِس فوجس تہٕ واریاہن مردن حُکم زِ شدرک، میشک تہٕ عبیدگنو گٔنٛڈِوُکھ تہٕ ترٛٲوِکھ دزوٕنِس نارس منٛز۔ تہٕ پتہٕ ترٛٲوِکھ تِم پننیو موزو، بنیانو تہٕ پلوو سان دزوٕنہِ بٹھِ منٛز تہٕ نارس منٛز۔ آیت 22، سۄ بٔٹھ ٲس بادشاہ سٕنٛدِ سخت حُکمہٕ کِنۍ سٮ۪ٹھاہ گرم کرنہٕ آمٕژ، تہٕ امہِ وجہ یِمو مردو شدرک، میشک تہٕ عبیدگنو تُلۍ تِم دٔزۍ امہِ نارٕ سۭتۍ پانے۔ زوٚن دِیِو، یہِ چھُ بڑٕ جان۔ آیت 23، تہٕ تس دزوٕنہِ بٹھِ منٛز آیہِ یِم ترٛٮ۪نوَے مرد ترٛاونہٕ۔ تِم آیہِ گنٛڈنہٕ، مجبوٗر کٔرِتھ تتھ دزوٕنہِ بٹھِ منٛز دٲرِتھ دِنہٕ۔ تہٕ نبوکدنیسر بادشاہ گوٚو حٲران تہٕ کھوٗژِتھ ووٚتھ تھوٚد۔ سُہ گوٚو تھوٚد ؤتھِتھ تہٕ پننٮ۪ن وزیرن لوٚگ پرٛژھنہِ، کیٛاہ أسۍ ترٛٲوۍ نا تتھ نارس منٛز تِم ترٛٮ۪نوَے گٔنٛڈِتھ؟ تتھ منٛز چھُ اکھ ژوٗرِم نفر تہِ۔ مےٚ چھُ یہِ پسند۔ آیت 25۔ پتہٕ ووٚن تٔمۍ تِمن، وۄنۍ چھُس بہٕ وٕچھان، ژور نفر چھِ نارس منٛز کھوٗلِتھ پھیران۔ تِم گٔیہِ گٔنٛڈِتھ اندر تہٕ کھوٗلِتھ درٛاے نٮ۪بر۔ واریاہ لٹہِ چھُ خۄداے بٹھیُک لۄکُٹ دورٕ کرنہٕ دِوان، کیازِ کہِ أسۍ چھِ آسان تِژھٕ بندشہِ، یِمن سۭتۍ أسۍ آزاد چھِ یژھان گژھُن، یِمن أسۍ اہم چھِ سمجھان، اصلس منٛز چھِنہٕ تِم ییٖتۍ اہم آسان۔ بہٕ ہٮ۪کہٕ بیٚیہِ واریاہ کینٛہہ ؤنِتھ، مگر ساروی کھۄتہٕ ضروٗری کتھ چھِ یہِ زِ تمیُک اثر چھُ۔ تہٕ شدرک، میشک، عبیدگونو درٛاے نٮ۪بر، ییٚلہِ بٔٹھ کھوٗجِکھ، تہٕ تِہُنٛد کلُک اکھ مس وال تہِ اوس نہٕ دوٚدمُت، نہ اوس تِمن منٛز دزنٕچ مُشک یِوان۔ یاد تھٲیِو، تُہۍ چھِو کامیاب گژھن وٲلۍ۔ تہٕ ییٚلہِ تُہنٛدۍ مسلہٕ مۄکلن، تۄہہِ منٛز یی نہٕ دزنٕچ بالکل تہِ مُشک۔ مےٚ چھُ معلوٗم زِ کۭژاہ لٹہِ چھُ یہِ کرُن مُشکِل سپدان، مگر توتہِ چھِو تُہۍ تٔتھی پھٔسِتھ نہٕ روزُن یژھان، تِکیازِ تُہۍ چھِو نہٕ یژھان دُکھی روزُن۔ تُہۍ پٔکِو قۄدرتس سۭتۍ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔